حوالدار۔ جناب۔ روہت کنسرن چھُ آرڈر کوٚرمُت 4G کٔرِو ریلیز۔ اہن حظ۔ ژٕ وَن تہٕ مےٚ، ہتھ کڑِ تھایتھا تٔمِس کالہٕ کھولِتھ؟ اہن حظ، تٔمِس تھایے مےٚ ہتھ کڑِ کھوٗلِتھ۔ ژٕ کر کٲم، ژٕ کڑُن یہِ 4G پھٹو پھٹ نٮ۪بر۔ کٔشیٖرِ ہِنٛدۍ لُکھ چھِ أمِس صحیح انتظارس۔ بیٚیہِ کر ژٕ کٲم، دروازٕ یُتھُے ترٛایَکھ یِم 5G نیرِ نٮ۪بر۔ جناب۔ 25 26 ؤنۍ گوٚوُس بہٕ یَلہٕ۔ اوہ، اوہ، اوہ۔ اوہ، سختی أنۍ یِمو واریاہ۔ مےٚ چھُ باسان بہٕ اوسُس عمران ٹھوکرَن سُنٛد پَتہٕ زیوٗٹھ۔ بہٕ چھُس واریاہ ڈاوُن گوٚمُت۔ ہے، یہِ ؤنۍ تو مےٚ، اورٕ کِژھ سپیٖڈا 2G یَس؟ کیٛاہ وَنَے کٔشیٖرِ ہِنٛدٮ۪ن لُکَن مُصیٖبت؟ 2G یَس چھِ یُس سپیٖڈ نا، لٔمۍ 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 گٔے اِنسانَن پایلٕز۔ اچھا۔ ژٕ وَن تہٕ مےٚ، یی چھا سپیٖڈ تیز؟ ہے، یی چھِ سپیٖڈ تیز۔ بیٚیہِ گوٚو یہِ بیٛاکھ، یہِ BSNL ہُک فایبر۔ پُر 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 سپیٖڈ، رٕکھ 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 رٕکھ، یہِ 1200 پلانَس سۭتۍ چھِ پُر پُر سپیٖڈ۔ یا یی چھِ تیز سپیٖڈ؟ یی چھِ تیز سپیٖڈ۔ اچھا، بہٕ نیرے تیٚلہِ۔ لوٚت کر، لوٚت کر، لوٚت کر۔ کیٛاہ سا؟ یہِ بستہٕ نِیِو پنٕنۍ اوٗرۍ۔ تۄہہِ نہٕ عقل۔ ژٕ وَن تہٕ مےٚ، کیٛازِ نِکھ ژٕ بستہٕ؟ تۄہہِ کٔمۍ لٲگوٕ پُلیٖسَس منٛز؟ أسۍ کٔمۍ؟ أسۍ لٲگۍ تقدیٖرن بیٚیہِ تقدیٖرن لٲگوٕ۔ مےٚ چھُنہ بیٚیہِ یُن۔ دَپ ژٕ، ژےٚ چھُے اَمے کورٹُک آرڈر بیٚیہِ واپسٕے نا؟ مےٚ چھُنہٕ واج دِوان اَتہِ کَڑنہٕ۔ مےٚ چھِ پَیی کٔشیٖرِ ہِنٛدٮ۪ن لُکَن کَتہِ زُرناین ہاے۔ شہمت اَتہِ ٲس تھٲومٕژ مےٚ۔ یِمَن اَنن بیٚیہِ یوٗرۍ۔ یہِ چھُ یہِ رٮ۪تَس کھنٛڈَس أچھَن ہُنٛد دھوکہ یِمَن بیٚیہِ کیٛاہ۔ ہے، وَنہٕ، ہے، وَنہٕ۔ ہے، میونُے گِفٹ، گِفٹ۔ تَلہ والُن بۄن، کیٛاہ گِفٹ اوٚنُتھ؟ ہے، ییٚتہِ چھُ گِفٹ۔ نو، یہِ کیٛاہ؟ 4G۔ تو ژٕ یا کَتھ ژٕ تٮ۪مبر، یہِ چھا 4G؟ یہِ چھُ 4G، 4G۔ نو، ییٚمِس آیہِ 2G شکل۔ تۄہہِ چھا اَمہِ سۭتۍ چھُو تۄہہِ کھٮ۪ن چٮ۪ن پیوٚمُت کم جیلَس منٛز۔ یہِ کَتہِ اوٚنُتھ مَژھِ پھوٚل؟ یہِ آو ترٛووُکھ ٲدی، کوٚرُکھ نا ریلیز۔ بہٕ کرا فون اپڈیٹ تہِ؟ کر فون اپڈیٹ، سپیڈ ٲس فُل وٕنکٮ۪ن۔ فُل چھا سۄ؟ پتہٕ یِنو ہمسایہِ وٕچھن، یِمو کرن پتہٕ کم سپیڈ، اتھ تہِ حظ لاگن یِم۔ حساب مۄکلووُکھ سون کھٮ۪تھ۔ أمِس کتہِ نو سُچ؟ تتہِ أمِس نا چھُ سُچ، یہِ حظ چھُ اورے آسان آلریڈی یَلَے۔ یہِ چھا یَلَے آسان؟ یہِ حظ چھُ 24 گٲنٛٹہٕ یَلہٕ ٹاٹھیا۔ نو، یتھ نَے نیٹ ورکٕے چھُم یِوان۔ ترٛاو ٹاٹھیا۔ ٹاٹھیا کر ریسٹورٕے۔ ریسٹور؟ اَدٕ کیٛاہ اَدٕ کرِ؟ چلٮ۪س، ہا؟ اَدٕ پتہٕ چلی ژےٚ برابر۔ گۄڈٕ چھےٚ مےٚ باسان، یہِ چھُ 4G، ہہ؟ ٹاٹھیا، یہِ حظ چھُ 4G۔ نو، 4G ییٚلہِ اوس آسان، سُے اوس آسان زیوٗٹھ ٹاورا ہیوٗ۔ ٹاٹھیا، ژےٚ چھےٚ یہِ برٛونٛٹھ کَنہِ باسان پَنٕنۍ، ہے، 4G ننہِ وان۔ نو، کتہِ چھُے فور؟ یتھ کتہِ سُچ؟ سِنٹیکس چھا؟ نلکہٕ سُچ کتہِ آو یتھ؟ ہتو، ٹاٹھیا، یہِ چھو بورڈ چھا؟ ایکسچینج چھو، ایکسٹینشن چھو؟ اتھ چھا پانے چلان؟ اتھ چھو آٹومیٹک چلان۔ ژٕ کر کٲم، بہٕ کھالن یہِ ہیوٚر، بٔلکِن زن مےٚ ہیٚرٕ کنہِ آیہِ نیٹ ورک، ہہ؟ ادٕ نِن، مگر مےٚ کٔرۍ زِ ہاٹ سپاٹ کنیکٹ۔ پرواے چھُنہٕ کینٛہہ۔ نِن، نِن۔ نِمہٕ نا؟ نِن، نیر۔ ہہ؟ نیر، نِن۔ وۄٹُن۔ مےٚ تران فِکرِ، یہِ کیٛاہ بلاے چھِ۔ وۄٹُن، بہٕ سادے نہ پکھ ہوتن تام، سادے بہٕ۔ پکھ بہٕ سادے گلی تام۔ یہِ زن یِہوٚے سیٖمَٹھ تروڑا ہیوٗ۔ ٹاٹھیا، مےٚ تہِ باسیو گۄڈٕ، مےٚ باسیو خیبر والیو ما ولو بیٚیہِ کینٛہہ ترٛٹھا۔ وۄتھ تُل مےٚ۔ بیٚیہِ ترٛٹھ أمِس۔ نہ، سپیٖڈا چھے جان۔ جانا چھے یا جانا؟ فون گوٚو اپڈیٹ۔ ژےٚ چھیا پتہ مےٚ کوتاہ ستم چھُ تُلمُت؟ کوتاہ؟ ہے، مےٚ لوگ اکہِ لٹہِ 7 دۄہن فون اپڈیٹس۔ اچھا۔ 8 دۄہہِ گوٚو سُہ 10%ن پٮ۪ٹھ کینسل۔ کر تہٕ دۄیہِ خٲر أمِس روہِت کنسرس۔ دۄیہِ خٲرے چھُس کران، کیازِ تٔمۍ دیُتُے ژےٚ کَٹھ تہِ پنُن ہے، لگ۔ ہسا 4G، بہٕ ہسا ترٛوون یَس یَلہٕ۔ نو، ژٕ کتھ پٮ۪ٹھ چھُکھ مےٚ لایان؟ ژےٚ چھیا پتہ مےٚ کوتاہ چھُ ریچارج ترٛوومُت؟ کوتاہ؟ بہٕ اوسُس محلس منٛز بسان، بہٕ ووتُس یتھ پارِ پٮ۪ٹھ، مےٚ ٲسۍ گژھان دۄہس 6-6 GB ضایع۔ تیوٗت ستم چھُ مےٚ وُچھمُت۔ اچھا۔ مےٚ گٔنڈٕکھ أکِس جایہِ کتھ۔ تِمو سوٗز مےٚ واٹس ایپس پٮ۪ٹھ فوٹو، 2G چھُنہ چلان؟ یا 2G اوس چلان؟ ہے، ییٚلہِ سُہ 8 دۄہہِ گوٚو ڈاوُن لوڈ، مےٚ کھٔژ لڑکی پسنٛد، افسوٗس تٔمِس اوسُکھ کوٚرمُت۔ یا نیومُت اوسُس کوٚرمُت۔ ہے، ادٕ کیٛاہ؟ توٚر یا فِکرِ 4G ہُنٛد کمال۔ ہے، اہن سا، پتہٕ چھے پَے پتہٕ کیٛاہ گٔے کٲم؟ اچھا۔ پتہٕ یہِ ہسا یہِ 2G یَس پٮ۪ٹھ ما ٲس گژھان ویٖڈیو کال سیوٚد؟ اچھا۔ پتہٕ لوٚگ مےٚ تہِ دھوکھے، مےٚ دوٚپ، یہِ چھِ ہیما مالِنۍ کس تام۔ اوا۔ ہے، سۄ گٔے مےٚ رانٹس ہِش اگارِ۔ کیٛاہ وَنَے؟ پھٕر، اچھا، اچھا، پھٕر۔ آیہِ۔ اَسہِ ہے پتہ اگارِ۔ مےٚ ہے کٔرٕکھ 2G یَس پٮ۪ٹھ ویٖڈیو کال، دوٚپُتھ، بہٕ چھُس اکشے کُمار۔ مےٚ ما پتہ ژٕ اوسُکھ ژھیوٚنمُت۔ چٲنِس منٛز لوٚگ مےٚ سیوٚد دھوکہٕ۔ کیٛاہ دھوکہٕ لوٚگُے ژےٚ؟ سیوٚد لوٚگ مےٚ دھوکہٕ۔ دوٚپمَے، بہٕ کَرَے ہیٖروِن ناو۔ یِہوٚے چھےٚ سۄ شِکس آیی بدبختا۔ ہے، یِہوٚے ہسا۔ ہے، ژٕ کُس یور؟ ژٕ کیٛاہ کرنہِ آمُت یور؟ ہے، کَرِ سا ہے، یہِ ہے چھُ 4G۔ ہاے افسوٗس۔ وۄنۍ لگن نہٕ مےٚ ہی دھوکہٕ لُکن کینٛہہ۔ اَنان یورٕ 4G، مےٚ باسان رَٹُن وۄنۍ 7 وٕہٕرۍ طلاق۔ ژےٚ اوٚنتھا بیٚیہِ 4G گرٕ؟ بہٕ کرٕ أمِس سۭتۍ، بہٕ کرے نہٕ ژےٚ سۭتۍ۔ ژٕ آسٮ۪کھ نہٕ تَمے دۄہ موٗدمُت، ییٚمہِ دۄہ 2G ترٛووُکھ یَتھ کشمیٖرَس منٛز، گٔیا مےٚ آسہِ مَرِ بیٛاکھ خانٛدار کوٚرمُت۔ مولے مَرِ، مےٚ آسہِ بیٛاکھ کوٚرمُت تیُتھ ہے، کال۔ یہِ کیٛاہ وَنان؟ ییٚمِس ہے، ژٕ چھُکھا وٕچھان؟ دٮ۪ماغ سیوٚدُے؟ ژٕ وٕچھ سپیٖڈ کیٛاہ چھِ أمِس۔ مےٚ چھِ پَتہ۔ دِ نظر، یہِ گوٚو سُچ۔ دِ نظر سپیٖڈ، وٕچھ۔ دوٚپمَے، ژےٚ کَتھ لٲگِتھ اَتھ سُچ تہٕ سُچ دِنۍ؟ پنٛنِس فونَس چلاو ہیٚکھ، بَتہٕ تہِ چھُکھ کاچان، بہٕ چھَس بَتہٕ لیٚجہِ اَنان برونٛٹھ کُن، ژٕ چھُکھ ہاپتہٕ سٕنٛدۍ پٲٹھۍ کھٮ۪وان سورُے۔ بہٕ مۄژراوتھَس، بہٕ ہۄکھراوتھَس، وۄنۍ کَر کٲم، مےٚ چلاو یَتھ 4G رَٹھ۔ ہے، ییٚمِس کیٛاہ یہِ؟ یہِ کیٛاہ 2G یہِ گوٚو موبایل؟ چھَکُن، یہِ گوٚو اَتھ چلی نہٕ 4G کینٛہہ۔ ہے، 3GP وٕنہِ تہِ ہسا چھے بٕتھِس ریزٕ یِوان۔ یَتھ پٮ۪ٹھ چھُ صرف میون حق۔ فون کیٛاہ لگا، وٕچھ، شِکَس فون لگا کیٛاہ؟ یاد تھٲوزِ، بہٕ ژَلہٕ تِتھِس نفرَس سۭتۍ، ییٚلہِ نہٕ ایپل فون اوٚنُم کالَے، ژٕ ہۄژراوَتھ مۄنٛڈُس، تُلناوَتھ مۄنٛڈُس۔ ہے، نیرِ ژَل، ژَلہِ۔ ژَلہِ، ژَلہِ چھُ یَس وَنان۔ ییٚتہِ کٔمِس چھےٚ کھوژناوان؟ بہٕ کَرٕ أمِسٕے سۭتۍ۔ یہِ چھِ مےٚ زِندگی۔ خبر یوٗت کیٛاہ چھُ یہِ 4G، ییٚتہِ کٔرِن شُرۍ تہِ دربٕدر۔ وۄنۍ یِمو شُرٮ۪و لاجیو پَرُن، بَس یِم تہِ ژھٕنِن وۄنۍ دربٕدر کٔرِتھ۔ ہے، دربٕدر۔ دربٕدر کٔرِنے، ژٕ کر کٲم، کۄکر پوٗت اَن، تہرِ سیرا ترٛاو نٮ۪بر کُن۔ تہرے ترٛاوے، یوٗت زٔمیٖن مۄکلووُتھ 4G یَس پٮ۪ٹھٕے کٕنِتھ، وۄنۍ چھِ یَتھ تہر تہِ پَرُن۔ بہٕ لاگنے یہِ تہِ لاگنے بہٕ پاکَس۔ کانٛگٕر، کانٛگٕر ہے ژھٕنِتھ ترٛٲیِتھ۔ بہٕ لاگنے دیگہِ منٛز لاگہِ ہن۔ اَنُن یورٕ یہِ۔ تۄہہِ کَتہِ چھِ دَپان؟ ییٚتہِ کیٛاہ لوٚگُتھ؟ ژےٚ ما آیی نا یورٕ مٲلۍ سٕنٛز اجازت کٕنِتھ؟ ہے، تۄہے گۄڈٕنِچ یورٕ آیی نا۔ یورٕ آیی نا۔ بہٕ ژَلہٕ مالنٕے، اگر ژٕ یہِ 4G چھُکھ چلاوان، بہٕ ژَلہٕ مالنٕے۔ ہے، گوٚو یہِ مول اَڑٕ ژوٚٹ۔ ہے، یہِ چھے زنان کِنہٕ یہِ چھے تُمبکھ نٲر؟ گوٚو یہِ مول۔ ہے، بہٕ ہسا بیٚہمہٕ ییٚتہِ۔ ہے، کیٛاہ بیٚہکھ نہ؟ مےٚ دیُت أمِس کھُلہٕ۔ ہے، تُمبکھ نٲر، یہِ ہسا چھِ کٔمیٖن، أمۍ ہسا وٲج بہٕ ہسا سوزٕ أمِس پگاہ لونچہِ گٔنٛڈِتھ کھُلا۔ ژٕ کوٚت ژَلکھ؟ ہے، بہٕ نیرٕ، یہِ چھُ وٕچھان۔ ہے، ژےٚ بَرَے بہٕ 2800 ہُنٛد پیک۔ ژٕ وَن تہٕ مےٚ، ژےٚ اوسُے نا تَمہِ دۄہ کارا کٕہٕنۍ، ژےٚ کوٚرُتھ أمِس؟ ہے، یہِ گوٚو نا 2G سۭتۍ، مےٚ چھا پَتہ یہِ کۄس بَلاے ٲس؟ فون کیٛاہ، أمِس نَے پَیی فون کیٛاہ گوٚو، کیٛاہ فون کیٛاہ؟ ژٕ کر کٲم، أمِس سوزٕ بہٕ پگاہ کھُلا گٔنٛڈِتھ، ژٕ کر مےٚ، بہٕ کر ژےٚ سۭتۍ۔